بزرگ حاضرین مجلس نوجوان حاضرین دیگر سامعین و سامعات السلام علیکم ورحمت اللہ وبرکاتہ اللہ تعالیٰ سند تعریف و پت درود السلام بر فخر موجودات حضرت نبی آخر زمان صلی اللہ علیہ وسلم بڑی تیزی سان چھے زندگی ہیں رفتار پکان تو یوت صورت سانس پنس انجام اس کن پکان چھے تیوت چھائسی یم لمحات یم اوقات یہ کیفیت کم میسر سبدان بہرحال چھ زندگی ہن دور دھوپ یم دور دھوپ سیت یم دنیا چ رونق بہرحال موجود چھ مگر انسانن چھ ہمیشہ پنن دل کس دنیاس اور دل کس رونقس کن خاص توجہ دینچ ضرورت یہ کت یاد پاؤن خط امی کتھ ہز دلن من صدا دن خطر چ گہے بگہے اتن پروگرامن ہند انعقاد سپدان بہرحال سین دل انتہائی افرا تفری ہند شکار واریہ کال چ لگان یتھس موقع پہ اتن اجتماعات اندر سون دل گس حاضر اور سو صدا گس اس محسوس یو سان دائمی تا ابدی زندگی ہند راحت خطر مطلوب چھ اور بہرحال چھ انسان یت دنیا مز امک متلاشی تمک ضرورت مند میان ٹاٹو یہ چونکہ شبانہ اجتماع یت مز پن نوجوان پنس پانس گڑ تربیت کرن ضرورت اور کوشش گھ آم قیمتی اوقات تو قیمتی لمحات گھن اس مز اخ تربیت اخ یس تربیت ضرورت چھے تمیک گھ بہرحال پریت کن لمحس پہ احساس گھن تب دنیا اندر روزان یہ مادیت پنس انتہا درجس پہ انتہا درجچ مادی دور دھوپ یت مز بہ پانس چھ شکار ساری کن نت کن لحاظ شکار بلکہ فرمو پیغمبر کائنات صلی اللہ علیہ وسلم اکس حدیث مبارکس مز فرمو وقت یت امتس پہ یلی سود نئی تو سودی گرد غبار پرت کن گھرس تو پرت کن وجودس پنس لپیٹس مز نی کہین ہے کہ یت زمانس مز یم طوفان بدتمیزی نش پور راہ فرار اختیار کرت نانو ڈاٹو حضرت رسول کائنات صلی اللہ علیہ وسلم اس اب دعا ہشناوان پنن صاحب صاحبن کیازی اتن حالاتن اور اتس دنیا اندر انسان تذبذبک شکار گسان شکک شکار گسان انتشاری کیفیت چھ ام سندس ذہنس ام سندس وجودس پنس لپیٹس مز نوا تو اس رسول کائنات صلی اللہ علیہ وسلم یہ دعا ہشناوان پنن صاحب صاحبن دعا گس منگن اللہم انی
أعوذ بك من الشك في الحق. پروردگارا میری نجات حق اسمز شک کرنے نش، میری نجات حق اسمز کیا شک کرنے نش. رسول پاک صلی اللہ علیہ وسلم اس یہ دعا ہچنا وان بادل یقین. پروردگار یل میں یقین گس خدا سند وحدانیت رسول پاک صلی اللہ علیہ وسلم نے عبدی تے دائمی رہنمائی ہوں اور تصور یہ آخرت پروردگار میں یقین پت مت کرت میں اس دلس اندر شک پت. تربیت مز گڑ اس مطلوب تو ضرورت اس گھو امس شک مز نیرن سد ایمان یمی ایمان بھاوت کر قرآن مجید یا رسول اللہ سو ایمان سم لم یرتاب یت مز نی درجس پہ انسانس اندر شک آس خدا سندس وحدانیتس پیغمبر کائنات صلی اللہ علیہ وسلم ہندس رسالتس اور آخرت کس دوس پہ گھس انسان سندس ذہنس مز ذر برابر تک شک آس تیل کیا کرو تھی تھی دوریو بھلائی کن تھی دوریو رسرس کن بس یہ آو مے ذہنس اندر خیال تو یہ آیات بینات کر میں تہہ بروہ کن تلاوت یم سورہ مومنون کی آیت کمی سوری اردہ ہم سپار چھ امی سورہ شریف سے شروع گسان قد افلح المومنون امی سورہ شریف چھم کی آیات بینات ستونزہم آیت پہ کرزیو تھی شروع حالانکہ ممکن چھ یت مختصر وقتس اندر گھ تشریح تو وضاحت مگر یقین میں یتنس بڑ تعلیم یافت تو طالبان علم چھے تشریف فرما یم کرن کوشش زی یم کرن پان قرآن شریفس نظر دنچ کوشش اور ام پت اتھ پہ غور فکر کرنچ کوشش. سورہ مومنون ستونزہم آیت شروع گسان مگر کینسو جدید علماء کرامو چھ اردو ترجم وز امی خیال تھومت اس مز گھ تاثیر اخ پید گھن تم موجوب ابتدا کورمت ستونزہم آیت ہند ترجم کرنے بروہ اکہٹ میں آیت ہند ترجم کم حض کیاز پریتھ کن زبان چھو پن پن انداز آسان پن پن تاثیر آسان پن پن الفاظ آسان پن پن لغت آسان تم سیت گس اخ تاثیر اخ پید تم سیت باسی زی اللہ تعالی کت کن چھو سانن امن مادی وجود اور سانن ذہنن کت کن چھو صدا دیوا تم موجب چھو یمن آیات بیناتن اندر میں پر آیت ستونزا ٹو اکھٹ آیات بینات پر میں سورہ شریف کت پیٹ ستونزا ٹو اکھٹ مر اکھٹ میں آیت پیٹ چھ شروع ترجم کران تیم یم دوران چھ بلائی اولائک یسارعون فی الخیرات یم بھلائی تو رترس کن دوران اور امن چھ بھلائی واضح امن چھ رتر واضح دنیا کوتا بدلی دنیا کی مدی سامان کوتا بدلن مگر یہ ایمان بدلنے حدیث مبارک اس اندر چھ حضرت رسول کائنات صلی اللہ علیہ وسلم گڈنش بھلائی قرار دیوانی امی امت گڈنش بھلائی گڈنک رزق گڈنک خیر فرما رسول رحمت صلی اللہ علیہ وسلم اول الصلاح لہذه الامه الیقین والزہد الیقین کن شک ورے اک یقینک اک اعتمادک اک ایمانک اخ یقین اخ فرمو رسول پاک یہ میں امت گڈن خیر میں دیزو معافی تھی کن سات اسو تھی ظاہری طور باسان ہے یہ ہسا بڑ نماز گزار یہ ہک مے سیت سپدت یہ ہسا بڑ تسبیح پھرن وول یہ بڑ پرہیزگار اور پارسا کن سات بس بزے ہے
مگر یقین چھ دلس منز تقویش کیفیت چھ دل یہ دلس منز کیا گو یقین دلس منز کیا گو پس دلس منز کیا گو اعتماد آ ظاہر چھ کنسات بردنچ گواہی دیوان مگر ہمیش چھن انسان سن ظاہر کافی آسان کے ڈیلی چھس دنیا سمز انسان زندگی گزاران آس امس چھ کن سات پن کاربار خاطر دینک ٹیگ تہ پیوان تھاون بظاہر با سٹھا پارسا بظاہر با سٹھا پرہیزگار بظاہر با سٹھا دیندار بظاہر با سٹھا وارث تو مبلغ تو دائی مگر دنیا آس اندر یقینس کھپ دسم یمن متعلق فرموان کیا جسی اکھٹ میں آیت چھنا اولائی کا یساری اون فی الخیرات یم حل چھتیم یا رسول اللہ یم دوران چھ خیرس کن یم دوران چھ بھلائی کن یم دوران چھ رسرس کن اما یہ رسر کچھ پر شروع گا سا کچھ پر شروع گا سا تو اگر اس گوڑ یقین پر دگا سا یقین پتا اس تمہیں ذکر مز تمہیں نماز لطف تہندس دعوت خیر تہندس بینرس خلوص فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم و زہد اور یقین یوزن چھنا یقین یقین چھو انسان اس پانے نا مدوالا امیس مجھو زہد یہ وہاں پت کیا وہ زہد زہد گو نا پت چلاگر فقیر زہد گو نا پت ساسک پت وٹ مطلب وٹن پھسرا رہے کرا زہد چھو نہیں زہد چھو سنش آج دنیا سوئے کیفیت دنیا سنش تی یہ دنیا اصل چھو دنیا سے فکر ترمت دنیا چھ اہمیت سے فکر ترمت قرآن ونان یا رسول اللہ یم یم نا یم یم تا باسن زی بظاہر چھیم بڑے یقین ویل ایمان ویل خدا سب یمن متعلق ونا یعلمون ظاہرا من الحیات الدنیا یمن چھ پتا فقط تمن چیزن متعلق یم ظاہر دنیا سے تعلق چھ تھا آ یمن چھ دنیا ہمیں سید قبول کرا آنی صورت سید یم اشتن حرمینن خادم تے حرم پاکس خادم تے مگر یوند اکیس راتس پانچ عرب خرچاؤن یا ایسی یمی چیزش گھمازی کران ذہن دی ایمانش کیفیت کیا چھے رب فرموان یا رسول اللہ صلی اللہ علیہ وسلم یعلمون ظاہرا من الحیات الدنیا وہم ان الاخرت ہم غافلون یمن آس نخرت تو کان تصور یہ کیسا ہم کران آسن دنیا میں یس تھی یمن صورت آسی یس تھی من ٹیگ لوگ مت آسی یا یس تھی یمن ٹریڈ مارک آسی یہ کیا آسی یا اس فقط دنیا بنان خط دنیا میں پنن منزل تو پنن مقدرت پنن اور منزلت تھود کرن خطر رب فرماوان پیغمبر کائنات اس توجہ دیو تو رب فرماوان پیغمبر کائنات صلی اللہ علیہ وسلم فارس امن تولان ذکرنا یمن نش روز ہس لوگ یمن نش کر ایراز یمن نزدیک مگس یا رسول اللہ یمن میون یاد سمجھا یم یعنی ذکر نش غافل گئے یا رسول اللہ فارس یمن نش ہے پت یمن نش ہے لوگ رب فرماوان ولم یرید الالحیات دنیا یمن چھ پت فقط اکوئی چیز پتا دنیا کیا گا یمن چھو دنیا ترقی سمجھ آمت دنیا دولت سمجھ آمت دنیا سرمایہ سمجھ آمت دنیا کیپٹلسٹ اپروچ سمجھ آمت فرمو ان رب یا ولم یرید الی الحیات الدنیا ف
فقط چھو یمن دنیہی چی زینت فکر درمز ذالک مبلغهم من العلم مبلغ علم چھو یمن یوتے یم ہیکن زہد دعویٰ کرت ونی اگر یہ زہد گری آستی آس یاس بزر ہے ہنین و سپد مت ہنین فتح مکہ تی اس سپد مت تشت توجہ فاتح مکہ تی اس سپد مت اور یہ سو دور یا دور اس رب کران یہ میں آئے وضاحت یا رسول اللہ اذا جاء نصر اللہ والفتح ورائیت الناس یدخلون فی دین اللہ افواجا فوج در فوج آئے لوگ یا رسول اللہ صلی اللہ علیہ وسلم دین اس مز کیا گس نکتر داخل یدخلون بڑ یم حض یم وفد آئے بڑ وفود آئے وفودن ہند وفود آئے یلی دین اس اللہ تعالیٰ نصرت آتا کر یلی دین اس اللہ تعالیٰ فتح آتا کر اک عجیب کیفیت گئے دور دراز علاقن ہند بڑ وفود آئے بلکہ اگر تھی وچو پیغمبر کائنات صلی اللہ علیہ وسلم ہز مسجد سون چشمن ہند گاش تو چشمن ہند نور مسجد نبوی تک ستون اخت استوان وفود چھ نام یس وفود ام پتہ تم تی بہان تیس تم قرار کر ام پتہ حضرت رسول کائنات صلی اللہ علیہ وسلم تم مخاطب یا تم ست کات بات پیغمبر کائنات صلی اللہ علیہ وسلم مخاطب یہ دور ات دورس مز آو یمن بوڑ سردار یمن بوڑ سردار آو پن پور وفد ہے مگر امن ہند رخ رخاو امن ہند لباس امن ہند لباس امن ہند طور طریق امن ہند طرز امن ہند وتھن بہن انتہائی زیادہ ایڈوانس روایت چھ یلیمو تشریف اون حضرت رسول کائنات صلی اللہ علیہ وسلم ہندس خدمت مز صحب صاحب یم زن سہرائی علاقک روزن ول یمن سہرائی مزاج اس یم بڑ جفا کش اس یمن جفا کشی پنہ زندگی ہند طور طریق اس طرز عمل اس یم اس نہ امی لباس نش اور امی رکھ رکھاو تو امی وطن بہن نش اس نہ یم واقف نو اس یمو وچمت یلی وفد مسجد نبوی اس کن پکان چھو سوری مدینہ منورہ ساری صحب صاحب یم گا یمن کت وچت بالکل رہت یعنی یمن ہن دنیا یمن ہن لباس یمن ہن طور طریق یمن ہن پاکون یمن ہن انداز یمن ہن یہ کلچر یہ سوری وچت گئے ساری صحب صاحب یمن کن مبہوت ام سات چھ پیغمبر کریم صلی اللہ علیہ وسلم مخاطب اما یہ ایمان چھ لیول یہ یقین چھ لیول یہ کتنس لگاو اس انداز فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم اول صلاح هذه الامه اليقين والزهد و اول فسادها یل بگاڑ گسان چھ یت امت اس بگاڑ چاسی بظاہر باسان ز بوچھس بہنرس سیت وابست چاسی بظاہر باسان ز بوچھس لوکل رتن لوکن سیت وابست مگر فرمو پیغمبر خدا صلی اللہ علیہ وسلم سدیز نظر پنہ سات پیمانس تم تھرمامیٹر سے اس پیغمبر کائنات صلی اللہ علیہ وسلم یا حدیث اس منتی عطا کری و اول فساد ہا البخل ال وال عمل فرمو پیغمبر کائنات صلی اللہ علیہ وسلم سے مزاج اس مز بخلی کیا ہی بخلی بے زیاد زیاد ڈیزائر چین ذہن اس مز پرد بے امید وال عمل امید والا سہلی ہے شبن کیا ہو چیز فرمو پیغمبر کائنات یہ اس بگاڑ یل بخلی چنس مزاج اس مس یل سو اللہ تعالی سن بھلائی خاطر بھلاونی تم سات آسین سے قال اللہ تعالی سن وات مس خرچا نش کے فرمو رسول کائنات اسم یا اس توند بگاڑ آغاز توند بگاڑ شروعات اس ہے ولا عمل یل تا پنن دلن مس واری ڈیزائر اس
نگی اخ چا ہت نگی تو کیا گس وے ہت از ون گوس سنا بہ بچو وچھن یو گوس ڈاکٹر بن ام خاطر چھ مے کیہ تہ کر مے چھ کیہ تہ کر کون تہ ہداستان واتب یہ ایسن قابل ہت یا مس مگر مے ان چشمن بروکن گسی مے ان تن پوس سیت یت پوس سنا انداز شی کتا اس اوترا اخ ون دپان اس حتس بنگلہ دیش اکنامی حس گئی واریا خر تم ون اکنامی حس کات مے کورس یور تھوڑا نا ظریفان انداز سی مز ونس مے سے پائی کشی ڈاکٹر کدش تا ات وکس تیار گسا مے اس کشیر ہن جو اخ بڑ بار ہن جنس یہ چھ بڑ مارکیٹ تم سنس اس چھ بچ ڈاکٹر بنا ان بچو نے مے اے جائے شس نہ بروکان نا بچوس حالاتی پان شیٹ اپور تورم بچوس پان ونگلس تمہن حالات مز یمن حالات مز دی میں زندگی اس کا گارنٹی چ مگر تم پتش میں تی تمنا پنن بچن ہن بچن متعلق ہتھز ون چھ تمنا ون چھ نمو ازرات یہ نہ کرے یلا پانی مار زو چھ یم کٹ نہ شروع کا اور یمن آئر زون ہن دھنے کیا چھ یمن آئر زون اس بنیاد کیا چھ فرمو پیغمبر کائنات صلی اللہ علیہ وسلم یا ستونی بگاڑو کی انتہا یعنی شروعات گئی سیتی پت ہیکن تہنس کا عمل اللہ تعالیٰ سے بارگاہ مز قبول گچت یعنی خدا سے بیت اولائک یسارعون فی الخیرات ایمان چھ دوران کت کن رسرس کن بلائی اور کام یلہ جی وفد آو نا ایمان کیا اس بظاہر میں لباس لگی بڑ زبردست زرک برک لباس زبردست اس عرب کی تہذیب انتہا اگر ونکس تو تھی وچھو فصیح اللسان یم زن عربس مز چھنا عربس مز چھ امی آئی ہی یم نظر فصیح عرب چھو بولا یم زن سعودی ایریا چھو تمی کھوت فصاحت و بلاغت چھ عرب بولنس مز ات ایریا ہس امی طرف اسیم آمتن یلی اور آو نا اور یلی آو ونچ پیغمبر مجلس ہند آداب ہچنے مت چھنس ادب کا اعلی مقام آیا جھکاؤ نظریں بچھاؤ پلکیں ادب کا اعلی مقام آیا یا شو زوٹ پکان اور زوٹ بڑ قبیلک یمن کی انتہا درجے کے امیر تو رئیس قبیلک زوٹ پکان یلی اور آ پیغمبر چھ مخاطب مگر سون پیغمبر ام ساتن پنی شان مبارک پیٹھ صادر مبارک بون والا ردا مبارک شو رسول کائنات سسم سو ردا یا پروردگار رحمانن قرآن پاک کن پاک آیاتن مز رخ ون مت چھے یہ ونیت یا ایوہ المدسر یا ایوہ سوئی مدسر تو مزمبر ردا مبارک چھ پیغمبر کائنات صلی اللہ علیہ وسلم بند شان مبارک کو پیٹوالا صاحب سے ونا اس وشت پیغمبر خدا صلی اللہ علیہ وسلم انہیں یم زن شان مبارک یم ان شان مبارک پر ردا مبارک تھود بس اور یم ان پیٹھ اس کمی زیادہ ہم ساتھ کے ہم ساتھ پیغمبر فرماوا فرماوان ہم اس نوجوان اس تھے یہ ات پٹ لگو پیغمبر ہو ات کن لگو پیغمبر ہو صحیح حدیث مبارک اس مس رسول پاک صلی اللہ علیہ وسلم پننے امی ممبر خاص پر پنن شان مبارک تن پر ردا مبارک والا اور ایتی امس نوجوان صحابس دیوان ڈاٹ پتھر مو بیت چھ لات سبی میانی ردا پیٹ یوز جریر بن عبداللہ خصوص جریر بن عبداللہ بجلی نا امسنز نویت پرزیت تو کتابن مز اللہ اکبر میں چھنو پانے کتابن مز یہ لفظ پورمت کے مگر یہ لفظ چھ میں گونجان ذہنس مز یہ کائی تے آو کت کنی آو دپا یہ سوز یوتا خوبصورت یوتا نوجوان ہی اس عالمس مز تے یہ سم اس رگن مز خون پھیران ہوس سوز وچھن ویلس بوز دیوا فاروق اعظم کرہن امس زہن آلو جریے فاروق اعظم ونہا امس یہ چھ پکان یمہ امتک یوسف جریر بن عبداللہ تو کیا ون بہ نازک کیا ہو سی یل پیغمبر خدا صلی اللہ علیہ وسلم نے بارگاہ مز قبول کو پیغمبر صاحب صلی اللہ علیہ وسلم فرماؤس اے جریر کیا رسول پاک صلی اللہ علیہ وسلم نے دل مبارک اس وقت نہ وکھنا ز شالت یمنک
یتھ یمنک کعبہ ایس ونان تت گژھ سو بت اور تمن بتن ہن سو سر ترتیب مسمار گژھے کیاز تت چھ یمنک کعبہ ون یوان یمنک فرمو جریر بن عبداللہ کو سارے یار سو بہس دراوس تا کرو حکم مدراس مگر عظمت وال پیغمبر مہ ہز شامش نازک انداز اس میں زندگی گزرمس انتہائی بوانا انتہائی کمفرٹیبل چھس بہ ہمیشہ تھومت پنو قوم کے نوجوانو زہت چھن میں قوم کے نوجوانو کن سات کا جفا کشی اور سخت کوشش کم دس مس کرن عظمت وال پیغمبر بس دور ہا دورن چھم گرس پیٹ گور چھم نہ تگان تیز چلاون کے صحیح حدیث چھو پیغمبر چھ امس سات امس فرمو جریر چھو تھود پیغمبر کر چان خاطر دعا پیغمبر چھ پنن دست مبارک پنن چھ صحیح حدیث چھ رسول پاک صلی اللہ علیہ وسلم جریر بن عبداللہ پنن دست مبارک یت پہ تھاوا اے جریر تھود وات گس گورس پہ سوا جریر ونا یم سات میں دست مبارک یتنس تھونا پیغمبر پور پیغمبر سند دست مبارک نقش تر میں نسینس جریر اوس اخ عجیب غریب صاحب صاحب نوجوان اور پیغمبر سنس تربیت چھ صرف امس روز مز چون پانچ رتن تکیاز تم پت درائی ہم دنیا مز پیغمبر خدا ہے تو اگس یاد آسو جریر بن عبداللہ اس نے بے بیشتر پیغمبر کریم صلی اللہ علیہ وسلم سے مسجد نبوی مز نماز ادا کرن وول آسان من پانچن رتن کی بلکہ لگاتار پنس قومس تو قبیلس دعوت دن وول صرف اخ حدیث مبارک چھ بے نظر گسان واریہ حدیث مبارک چھ حضرت جریرن کرمت چھ روایت مگر اخ حدیث مبارک چھ بس پانس متعلق چھ دپان بے تی آز بائک پھر واریہ کل مدینہ منورہ مسلم شریف اس مز حدیث فرما پیغمبر اس ام سات مخاطب پنن صاحب صاحبن یم سات بو درواز اندر چاس جریر فرماوان ام سات بو درواز اندر چاس بس چھس وہ بہانے صاحب صاحب ترو پات کن نظر سری چھ میں مدے گنڈت اور محبت تو لول وچھا مے باسو بڑ عجیب پیغمبر ہے کس مخاطب پیغمبر ہے کس فرماوا اما یم کیز مے کن وچھان مگر مے ون پنن ایم ادراکن تے قابلیتن مے ون کہ صاحب صاحب بس تو کیز مے کن سری وچھان دبنس ایسے سی چے پیار انت کیز پیغمبر اس ونی چے متعلق فرماوا اسی چی پیارا یہ کت پہ آمت دپا اللہ تعالیٰ گوا مے ونمس کیا فرمو پیغمبر ونم پیغمبر فرمو یمنک ساری کھت پرہیزگار اور رت انسان چھو ونکنس مسجد نبوی کن پکان بس یہ داخل گھو بتس کن تروس نظر امس چھو بتس پہ بادشاہی ہند آثار بادشاہی امائی بادشاہ کت ونو تہ یہ کت ونو تہ اتھ ڈپلومیسی یہ ارب بود روپیے ایگزرسائز سامانس خطر خرچ گسان وتن بہن انداز ہیکو نس کنس بدلائت ہیکو اللہ تعالیٰ کنس کان بیک گراؤنڈ کنس کان پس منظر یا کان چھ شہرک کان چھ گامک کان چھ قصبک کان چھ کنی علاقک اتھ چھ پنن پنن طرز تہ پنن پنن انداز مگر میانو ٹاٹھو التقوى ها هنا پرہیزگاری اور یہ زہد چھ دلچ کیفیت یہ چھ ژ کرک نام نہاد علماء سو تربیت یا تربیت مز یہ امت زیادہ زیادہ پولرائزیشن شکار گچھ انتشار اور افراتفری شکار گچھ اور ات کرک پن سلطنت بادشاہت بچاؤ خاطر سرپرستی تو ونی بنو بادشاہ جریر سنگس بتس پہ کیا فرمو پیغمبر بادشاہی آثار فرمو رسول پاک صلی اللہ علیہ وسلم حضرت جریر سنگس چہرہ مبارک اس پہ مگر تو چھا پتہ ال حضرت علیس تو حضرت معاویہ درمیان گو نا ہنا پان ون پریشان کن حالات دینا سفین چھنا یار چھنا جنگی سفین چھنا یار جریر تا
اتھ تربیت اسمس بنیومت حالانکہ پن قومک بادشاہ صفت پن قومک انتہائی زیادہ رئیس ترین صفت انسان اور نوجوان یمس حضرت عمر فاروق وناروس تشک سانی امتک یوسف اور چینس روئے مبارک کس کن وچت چو انسانس زنتی اچھن پنن وزم لگا چا تو چھوچے اللہ تعالیٰ بشاشت اللہ تعالیٰ تیس نزاکت عطا کرمز مگر یہ شریر میں ڈاٹو کوتا عظیم صاحب صاحب اس حالانکہ کب بادشاہ اتنا اگر تو ایمسی نے اخری ادوار پریو حالانکہ تو ہی وچو رومن امپائر گو ختم سسانیڈ امپائر گو ختم تاتمز شو خصوصی کنٹریبیوشن حضرت جریر بن عبداللہ سنس قیادت دیوان جریر بن عبداللہ سنس شاہ سواری یس شاہ سواری ایمس وقت بنے لے پیغمبر کریم صلی اللہ علیہ وسلم ایمس شان مبارک اس پیٹ پانو نقش ترو میں نے اپٹاٹو مگر یہ جریر چھو لاسٹ اس پیٹ سو زندگی گزاران یس گمنے میں ہیں زندگی اس دپن نہ امت کسی تضاد اس مزہکن بشکار گسید کے امت کسی انتشار اس مزہکن بشکار گسید کے میں آئے ونکن یہ کت آموک میں دپ اما تمہیں ونو کھر تو کھرس کن طلب گئے اس فقیران زندگی گزار نہ یہ فقیران زندگی کن سات بڑس دکھاوچ علامت آسان وچ کیا فرما حضرت رسول کائنات نہ یہ قرآن پاک پیغمبر فرما ہوتی یت امتس آغاز بلائی ہند کت پہ ہاں یقین اور زہد اور یم ساتن تو وچھو شروعات بخل اور بے زیادہ سے زیادہ آرزو کہ عمل اور کہ خیر تو کہ بلائی آئیس نے امسنس یس خدایس آماد کرے امس نے عظیم اور امس نے عظمت امس نے مند خیر تلس توجہ دیو تو آیات کم چھو پڑا سورہ مومنون کجم آیت گوٹ چھس بہ ترجم کران کت آیت رب فرماون یا رسول اللہ صلی اللہ علیہ وسلم اولائک یسارعون فی الخیرات یہ مس دوران کت کن بھلائی دنیا کت انداز وات کت طریقہ است کت طرز وات اگر رات لوگ ات سویت کھوان اس تو آز آسن چھنی کانٹو سویت کھوان یا انتہا درجی ایڈوانس آسک کھینس چنس مس مگر تم جذبات تم احساسات تم خیالات سو انسانیت تم انسانی اقلاق تم چھ بہرحال تم انسانی اقدار زہ تہ بدلان انسان بدلے تن مادی تاریخ کسا بدلائے رب فرمون یا رسول اولائک یسارعون فی الخیرات تم چھ تم لوگ کات کن چھ دوران بلائی کندر وہم لہا سابقون اور بیچی ہم لبائی یم یسی یہ کھر چھنا یہ بھلائی چھ یہ بجر چھو یہ نظر چھو یہ چھم حاصل کرا ہم چھ دوران یوت ات کن ہم چھ دور دھوپ یو تھاوا کے بلکہ چھم خیر یہ بھلائی اور ار بھلائی پہ سبقت کرن چھ اس کامیاب سبقت آسا وان چھ خدا سب ہن تعریف کرا یم کام چھ بوز وز ونتے یہ کتا ایت کر می گٹ ترجہ وگے جماعت رب فرماوان یا رسول اللہ اما کام چھ یم دھو دھو کران چھم دوران چھت بلائی کنات رسرس کنات بجرس کن اور ام پت چھ سب خط کران فرمو خدا سبن یا رسول اللہ صلی اللہ علیہ وسلم ان اللذین هم من خشیت ربهم مشفقون ہمیں چھوی من خدا تعالیٰ سن حبت آسان ہم چھ خوچان آسان زندگی منز یا سوچو چھان سوچو یا جو سوہر چھو بچان جو سو ایمان تو سو یقین یو سو یقین ہے کس لکھ چھ بچی وناوان چھو ماج موجی کیا گوئے سے سچک میں ونان دادس شعب رلاو آرر کوڑنا فاروق کی آزمان آت چھو سزا نس کچھ چھو بچان سو فاروق کچھ تمس سانی گربتش نظر نس نائے تمس نے چھنے نظر کی مر خدا شنو بچان خدا شنو اما یہ بنو سون واز کھنی بنے فقط ام تربیتی اجتماع امن مز ماشاء اللہ ام شبان اجتماع امن مز ماشاء اللہ بہرحال ایسے تربیت گسن چک کل چھل گسان یا کل چھ لبا مگر ات چھ کنسسٹنسی ہیکان اس اینت اسیر چھم یقین نش ام زہد نش ام خدا اس نو خوف نش پن پن جا کھنی بہ
واز خان آسن باوجود مبلغ آسن باوجود دائی آسن باوجود ممبر اس پر پن فصاحت و بلاغت کی اظہار کرن باوجود چوز میں دل میں یقین نشکرن مشو شک نال ہو مشو شکوک تو شبہات نال ہو اور ونج میتے اکھ ٹیگ اکھ یاون اکھ تعارف اکھ یاون اکھ آئیڈنٹیٹی اکھ کنزا جی مسجد ہنس پریزیڈنٹ یہ آئیڈنٹیٹی بنا چھنا ہے یہ حضر پریزیڈنٹ صاحب ہے یہ حضر حضرت حضرت جی حضر ہمو حضراتم مزیمو حضراتم چکن سات سے اما زخ ترویس امن تربیتی اجتماعاتن اندر امن شبان اجتماعاتن مز ترویس زن میں انفرادی طور پنیز دلس نظر اما میان کیفیت کر دس میان کیفیت بچو سا پیس پیٹ کھوسا یس میں ادار خدایین عطا کر یس میں منزل خدایین عطا کر یا یس میں منصب خدا سے بناتا ات منصب اس پیٹ ویدت کوتا شز بو خدا اس کھوسا کوتا شمی حبت کوتا شز بو خدا اس خوفی ہیں زندگی گزار خدا خوفی ہیں زندگی گزار کیا فرمو خدا سے بن گڑے یا رسول اللہ ان اللذین هم من خشیت ربهم مشفقون جو ہم پت کیا فرمو فرمو خدا سے بن والذین هم بآیات ربهم یؤمنون بے شو یہ مناسن خدا اس نے آیاتن پیٹ ایمان آیات کم چھ آیات چھن فقط قرآن شریف کی ایک آیات آیات ساری دنیا چھ نشانی دنیا کی علامات علم دنیا کی علامات دنیا کی آثار حسن وچا یمن آس نزا کسون فرسود اور کسون مکار میڈیا آس تے یمن مس خوف پید کران کیا یمس خدا خوفی ہیں زندگی فکری آس تر مز تمس تر کسون میڈیا اس پر مطر لاغن فکری لگس حس اس خدا اس خوصان آس یمس خدا خوفی یمس پیس پیٹ دلس مز خدا سن خوف پشو سوے کیا کنسی نیمو کیا ون گوٹ چھنے فکری تارا کت کو مسا استان کتیا کسیف چھیم کتیا مگر چھیم کتیا مکار چھیم میں اس بوز مجھ جرنلزم اس چھو بنیادی اپوز یہ چھو نا اس تعرف ہے میں ہون اگر کنس چوپ ہے یہ مجھے کرا گوڑنے تھی یہ تعلیم ہون اگر کنس چوپ ہے چھنے کن خبر مگر اگر کان ہونی سوپ ہے آت کھلو مسا یہ چھا خبر مکریت چھو وشمت سے مکار اللہ اکبر مگر میں نے ڈاٹو حالا کہ باری خدا اسے لکٹ بند اور انتہائی تم قوم یت قوم اس واری احکال پسان ہوت پرت لحاظ پسان ہوت پرت لحاظ معاشی سماجی سیاسی پرت لحاظ ہوت اس پیسا آج میں اللہ تعالیٰ گوا باب اس یہاں سیئے وہی پنسے دو ہی مطلب کیا حالات ہم ساتھ بچانے بچے سوچے خدا سب یوں چھوک سر ایس پیٹر مہربان ہے شاہ سب بڑھ بات کیا وہاں مر اکثر چھے اس ہے کامل ہے ہی نیندر آسائی کرا لسو سرات چھے نسائنی سانی زندگی میں لائف ہم اس چھے سنہ سو ڈائنمک لائف چھے اکثر بیشت مطلب اچھو اکثر بیشت مطلب شلچ پیٹھی لوگ چھے کامل مز سرگر دفتر مز کیوہ گم ہتا کیا ہے کیا ہے آئیت کیا شکر تب ایت چھے اس یہ سر چھنہ بلکہ چھو یہ چھو آز میڈیا اس مزن ایک کہتے ہوئی ہے کیا چھو بنان تو وشتو اڑیسا وشتو بیہار وشتو بھنگار ساس بیت لوگ چھا سا نائرین مز شنگیت کشن کوتا ہے دوتا ہے کہاں چھو نے یہ مو مزا سا وائد پر شنگیت آتو چھو کیسے مسال گا ہے یہ منہ سا دوتا ہے سوائر ہے یہ پورمت لکھمت وائنی کیا حد دوک ایس دوتا یہ مو گینی نیو یہ مو نیو دوتا نیو کیا ایس کاری کھویں پور کھاتم ایس گو پنن کلچر پنن ثقافت پنن تہذیب پنن تمدن پنن معیشت بنیاد یہ سارے گئے اس معیشت پنے نزاکت اور خوبصورتی چھنے کنیت کیا رب فرمون یا رسول اللہ صلی اللہ علیہ وسلم والذین هم بی آیات ربهم یومینون یہ مجھے پہ خدا اس نے آیاتن پر کیا آنا ہے
آیات چھن صرف اصلا قرآن چھا آیات بلکہ اصلا دنیا کی آسان دنیا کی آیات دنیا کی آیات چھن من مائل کرا دنیا کی مساری سائنز ہم علامات وچھت چھن خدا سے عظمت سمجھا اور ہم چھا سان ہمیں آیات پران ہم ساتھ ہم نندر وطان چھ تکہ ہم چھ پیغمبر رہچنے پیتے صلی اللہ علیہ وسلم کیا اس کیا اس ہم آیات سورہ آل عمران کی آیات اس حضرت رسول کائنات صلی اللہ علیہ وسلم ان فی خلق السماوات والارض واختلاف الليل والنهار ان چھ آیات میں نوٹ اٹھو ان چھ آیات یہ من آیات ان ہن مشاہدہ کران چھ صبح شام رات دو اور ہم بچے چھ خدا اس وجہ تو خدا اس عظمت سمجھا اور ہم بچے چھ صدا آسان گسن سورہ رحمان چھمیش فب یا علی ربکما تو کسلا کم کم نعمت کس کس عظمت کس کس بجر کوتا مشرا وقت خدا صاحب کت کن خدا صاحب والذین هم بربهم لا یشرکون یم چھ تم یم خدا شریک ٹھہرا تو اچھا سمجھ ہوا آ بس سوئی ہو اوستے سوئی ہو آسی سوئی سوئی کران کر جا با کنیا رہ بوزک کنیا نہ بوزک ٹھہرا نہ ون زین تو خدا وند کریم شریک یم چھ نہ جزوی معاملاتن پہ یوتا تنازع تلان یوتا تنازع دیری نہ البتہ سین بنیاد چھ توحید سین بنیاد کیا چھ سین بنیاد توحید اس پہ چھنے کہیں سمجھو نگس توحید اس پر سنس ایمان اس سنس یقین اس سنس پچ کان سمجھوت آسو خدا سے فرمان یہ مسا چھ تیم ایمان مطلق خدا سے فرمان مسا چھ دوارا اندکات کن خر اس کن بلائی کن رب فرمان فرمان والذین هم بربهم لا یشرکون ان چھنے تیم ایم خدا سنس ذات اس خدا سنس وحدانیت اس کیا ٹھہرا شرین رب فرمان یا رسول اللہ صلی اللہ علیہ وسلم والذین یوتون ما آتاو وقلوبهم نہ تھی بوجھ یہ آیت کھنو پنس دلس تھی سری بیدار سری چھ سورہ مومنون پران ستونزا آیت ٹو اکہٹ آیت سو کیا فرما رب یمن ہند صفت رب فرما والذین یوتون ما آتاو یہ کیسا یمن خدا عطا کران چھ تشم دیوان تشم یہ کیسا یمن خدا سن عطا آسان چھ تشم اللہ تعالیٰ سن بارگاہ مز دیوان وقلوبهم وجلتن انہم الی ربهم راجعون اما ام پت شو من یہ خیال آسان سن دلس خوف آسان اما یہ گوا قبول یہ گوا ہم چھنا آج جائے پات یا سو شو ونیا یہ سو ایس بڑ بار یہ شو ڈونیٹ کران واریا زیادہ ایس یہ شو ڈونیشن دیوان واریا زیادہ تو وہ مجھو شو ایم سنس کات نا شو پیوان مانے شو نیشن سٹیٹ اکتا سو ورد شو جمعان ان پیوان تو مجھے ہمیں ساتھ اسلام ہونا چاہیے اسلام پتہ چھ اس پتہ سو قومی ریاستن ہوں تصور وچان اچھے اس بالکل کنٹراڈکشن ٹھیک ہے اچھو انٹرسٹ بیسڈ آسا انٹرسٹ اورینٹڈ آسا پرت کا چیز اس میں چھا فائدہ کی نہ نہ تو چھ ہمشن دیوان ہے موجب کی ہے موجب نہیں دیوان ہے وچھ کا اس میں کوئی نمبر اس میں یا اس تھے کا کوئی ہا منصب اس پہ یہ دارل علوم اس سے سرپرست ایسا جو دارس گزی سر ایسا جو ادارہ سے سر کیا ہے ڈونیشن چھ ہمشن سارنی کو پیغمبر خدا صلی اللہ علیہ وسلم چھ تمس صحاب سنز یس صحاب یم اکس روایت مز بدر کس مہانس مز لوڑ تم سند پوس چھ پیغمبر قبول کران صرف آمت تکیاز ام سندس دلس اس نفاق ہائے پید گم تجھے پتہ ام ساتھ یہ آیت گئی نا نازل ام ساتھ یہ آیت نازل گئی ات چھ ون حضرت عائشہ صدیقہ آئی یہ ترمذی شریف حدیث کس حظ آئے اور تمہیں پری ہم ساتھ تم تشریف پری ہم چن وضاحت پری تو ہم گیسے نظر حضرت عائشہ صدیقہ ائے عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم یہ تس کیا جی خدا سے فرمایا تو چھپا ہم کیا پر ہم کیا کر تلاوت حضرت عائشہ صدیقہ حضرت عائشہ صدیقہ کر تلاوت والذین یاتون ما اتو وقلوبهم ہنا گے فرق بس میں اس باسو ان کو ترجمہ اتکین کیا جی ایچا یا رسول اللہ عظمت والے پیغمبر ایچا زی یم آسن کیہ تہ کران خرابی بدگیری زار انشاء الفاظ پرت کانہ چیز آسن کران یا رسول اللہ صلی اللہ علیہ وسلم پرت کانہ چیز آسن ہم کران مگر تمہ پتہ کیا آسک تمہ پتہ آسک یہ خوف نہ خدائے چھو چھنہ یہ دہ نویت یہ چھنہ دہ نویت
چھو پرت کا برے کر پرت کا برے مگر چھو تو اسلام اس پٹھنا بڑ خبر چا کوس لیول چھ کوس لیول چھ چھو خوش آز کر یا بلا وے سہل چھ تو مگو تھوڑا ٹاس تو گو یمن سمجھ نہیں شرد دلش کیتا کیفیت شرد دلش کیفیت بولو نا اتمس چھ اتمس کوتا چھ ایمان چھ یقین چھ سچ الگ کر مگر انسان چھ نا پنی جا محسوس کر اچھا قومیت کا سر اچھا وطنیت کا سر یہ کم چیز کا سر چھ یا اچھا تن عداوت کا سر یس عداوت بہرحال اسی وارہ صدیو پٹھن یا وارہ عرصہ پٹھن یہ پیدا چھ وچھو کیا کور حضرت عائشہ صدیق عائشہ صدیقہ کور رضی اللہ رسول اللہ صلی اللہ علیہ وسلم ام المؤمنین رضی اللہ تعالی عنہ عظمت والے پیغمبر کیا ان کا مطلب یہ کہ کیا کرو تو مگر اس فرموس پیغمبر کریم صلی اللہ علیہ وسلم الفاظ فرمایا رسول کریم صلی اللہ علیہ وسلم فرموس لا یا بنت صدیق نا اے صدیق سوز گوری نا فرمایا حضرت رسول کائنات صلی اللہ علیہ وسلم ولکنہ الذی یصلی و یصوم و یتصدق و هو یخاف اللہ عز و جل یہ نہ شنو ژٕ کرکھ کیٚنٛہہ تہِ پتہٕ کھوژکھ خۄدایس نہ ییٚتنس چھُ ژٕ پرکھ نماز ژٕ دِکھ زکات ژٕ دِکھ خیرات امہِ پتہٕ آسکھ ژٕ روزگار تہِ خۄداے سٕنٛدِ خٲطرٕ روزان پتہٕ تمہِ پتہٕ تہِ آسی ژےٚ یہِ خوف خبر خۄداے چھا قبوٗل کران کِنہٕ یِہے نبیت چھُ خۄدا صٲب ییٚتس یِہے نبیت خۄدا صٲب فرمو ژٕ آسکھ پرٛٮ۪تھ کانٛہہ چیٖز کران یہِ نہٕ کیٛاہ عملہِ ورٲے آسکھ ژٕ وَنان وٕچھو یہِ نبیت حالانٛکہِ یپٲرۍ ووت ٹایم تہِ مگر انسان چھُنہ کران نہ اتھ گوٚژھ تھوڑا بہت پیغمبرس نِش آو اکہِ لٹہِ اکھ غریٖب مےٚ چھا پانٛژھ مِنٹ چھا اِجازت پیغمبر کاینات صلی اللہ علیہ وسلم نِش آو اکھ غریٖب صحاب صٲب غریٖب صحاب صٲب عرض کوٚرمَس یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ گٔے پریشٲنی یہِ ؤسۍزیو تُہۍ چھُ سورہ لایل چھُ سورہ لایل حظ یِم سِپارِ ہُنٛد آ یُس سُہ سورہ شریٖف چھُ اَمہِ سورہ شریٖف کِس شانہِ نزوٗلَس پٮ۪ٹھ چھُ یہِ بٔڑۍ بٔڑۍ مُفسِریٖن بیان کران غریٖب صاحب صٲب آو پیغمبر خۄدا صٲبَس منٛز عرض کوٚرنَس یا رسول اللہ صلی اللہ علیہ وسلم بہٕ حظ چھُس غریٖب مگر مےٚ چھَنہٕ غریٖبی ہِنٛز پریشٲنی بہٕ چھُس مُفلِس مےٚ چھَنہٕ مُفلِسی ہِنٛز پریشٲنی بہٕ چھُس لاچار مےٚ چھَنہٕ لاچٲری ہِنٛز پریشٲنی کینٛہہ نا تۄہہِ حظ چھِ اَسہِ تربیت کٔرمٕژ تُہۍ لٔبِو پَنُن پان کَمَن منٛز تِکیٛازِ نبیو صلی اللہ علیہ وسلمو چھُو پَنُن پان یِمَن منٛز مےٚ نہ سا اَمِچ پَے مگر پریشٲنی حظ گٔے مےٚ اوترٕ پٮ۪ٹھ ییٚمِچ زِ مےٚ چھُ اَکھ ہَمساے اَکھ سُہ چھُ جان رٔیٖس سُہ چھُ جان تٔمِس حظ چھُ کھٔزرٕ کُلِس کوٚب درٛامُت میٲنِس آنٛگنَس کُن کَتھ کُن میٲنِس آنٛگنَس کُن چھُ تٔمۍ سٕنٛدِس کھٔزرٕ کُلِس کوٚب درٛامُت تٔمۍ حظ لٔگۍ یِم کھٔزٕر وۄنۍ چھانٕنۍ اَتہِ چھِ یِمو منٛز کیٚنٛہہ گِرٲے نہ گژھان کَتھ کُن مےٚ چھِ یِم غریٖب بَچہِ یِمَن چھِ آبہٕ گٔلۍ یِوان نویت کیٛاہ آسہِ ہا ییٚمہِ ساتہٕ تِم پَنُن مَسلہٕ بیان کوٚر نہ حظ یِمَن حظ آبہٕ گٔلۍ یِوان یِم نیران یِمو کَمرو منٛز نٮ۪بَر یِم دِوان کھٔزٕر صاف ہُتھ پٮ۪ٹھٕ وَنان یِمَن ہۄچھ کٔرِو یہِ چھُ نہ حظ چھُکُس ہَمساے دوٚپ پھَلٲنۍ حظ لا الہ الا اللہ محمد رسول اللہ پَرَن وول قرآن پَرَن وول بَظٲہِر نٮ۪ماز اَدا کَرَن وول پرٛٮ۪تھ کانٛہہ چیٖز اَدا پیغمبرو فرموس گژھ پگاہ یہِ أمِس رسولِ کاینات صلی اللہ علیہ وسلمَس غریٖبَن غُربَتَن اور تَمام اِنسانیتٕچ دَگ ٲس اِنسانیتٕچ دَگ کٲنٛسہِ ہُنٛد خوٗن پَتھَر پیوٚن چھُنہٕ سوالٕے چھُ حظ اَسہِ چھُ قرآن قرآن چھُ اَسہِ مِثال وٕنکٮ۪س چھِ واریاہ خیالات یِوان تِکیٛازِ أسۍ چھِ عجیٖب حالات وٕنۍ أسۍ گُزران پیغمبر کاینات صلی اللہ علیہ وسلم چھِ اِنسانیتٕکۍ احترام ہیٚچھناوَن وٲلۍ میانیو ٹاٹھو دُنہِکۍ کیٛاہ اولیٖن اور آخریٖن یۄس تہِ تُہۍ تاریٖخ وٕچھِو اَتہِ وٕچھِو تُہۍ پیغمبرَس برابر احترامِ اِنسانیت کانٛہہ ہیٚچھناوُن اَتہِ وٕچھِو تُہۍ حضرت رسولِ کاینات صلی اللہ علیہ وسلم فرمُس پگاہ زِ کالَے گٔے پیغمبر ہُمِس گَرٕ بہٕ حظ باسے اَکھ ضمانت ہٮ۪تھ ضمانت کُس دِوان حظ باسے ضمانت ہٮ۪تھ یہِ خٔزٕر کُل دِکھ نہ ژٕ مےٚ بہٕ دِمَے ضمانت ییٚمِچ ژےٚ جنتَس منٛز دِی ژےٚ پیغمبر خٔزٕر کُل اَکھ وۄنۍ کیٛاہ چھِ نویت کَمِچ چھِ یہِ چھِ ایمانٕچ یقیٖنٕچ نویت مےٚ ہیوٗ سَمجھنہٕ ہَتہٕ حظ جنتَس منٛز جنت اَسہِ چھُنہ یقیٖن کا کُس کیٛاہ یہِ کٔمۍ وٕچھ چھِ حظ ایمانٕچ چھِنہ یِہوٚے دۄہ
دوبنس اتز مچنا زمي خزر کلی کیم خزر ٹٹ وار یا ان کیا دت وین کار دتن یا ان دت کیا جواب کیا دتن مس بتا کہ منفی ان میں ہس ٹٹ پانیم خزر پیغمبر درائی مگر بڑ مایوس گچت اما انس غریب صاحب سے بس کیا دی پگا پیغمبر جواب وہ کام چھیم اولائی کا یسارعون فی الخیرات وہم لہا سابقو عظمت والے پیغمبر یہ مسجد تیم دوران تھات کن خرس کن پیغمبر سے ایک مایوسی ہندس عالم اسمس یورا واقع صاحب صاحب عرض کن یا رسول اللہ بہز سوت پت پت پکان یعنی تیس تشریف برمر نیوا بس پت میس بوز اگر یہ خزر کن کن پیٹ بدیم تیمس یم سن خطر تہ چھو یا تہن خطر کر بو واقع یا ز یہ تو تیمس زمانہ دی چھ مین خطر تی ایمانش کیفیت کیا ہے ایمانش نویت کیا ہے اولائک یسارعون فی الخیرات وہم لہا سابقون ایمانش تیمم کات کن دوران بلائی کن مگر ایم چھات پر سبقت تی اور ایمان چھ حسل تی گسا خدا سمان والذین یوتون ما آتو وقلوبهم وجلت انہم الى ربهم راجعون ایم چھ خدا سنی وائٹ مز آسا خرچا ماں ایک جس ہے من اللہ تعالیٰ آتا کرا مگر تیم بات چھ کسا یہ ہے خواب خبر قورا تیم کو خبر تیم کو پیغمبر اپ چان خطر تو چھ بالکل یہ ضمانت رسن چھ پیغمبر امس تی گارنٹی امس یا رسول اللہ خرز بمائی موت سیر تھوڑ ہز دیزو میں ٹائم بہت خوری گرم کوشش تو یہ آو ام پت لجن ہمیس کت کریں اس یہ سرمایہ پرست چھنا آسان امس چھ آسان کت ہوند انداز دی آئی بی آئی ہے کیا سا خزرن ہوند کیا دو ہتھ ہز حضرت صاحب میں ہسا جی زبل اکتو ہسا اس محمد صلی اللہ علیہ وسلم تھے آمد تھے یہ چھو نماز دے پڑھا پریت گاہ جو سوٹ اس اکتو یہ آمد تھے یہ خزر کل مانگا جن تو خزر کل بنیو ہوں تو مگر ایک حض ون دلن نا تو یہ بنیو تو اشیا کرا ہوتا ہی خدا آیا مگر کیفیت چاہ ستی ہے چھنے اگر میں اصل پر سمجھو مگر اللہ تعالی دین اس یقین نا تو یہ بنیو بسو تحق کرا بس پانا سی مذاب کرا پانس کیا بچھو سائم شکار اس چھائمی شکی شکار اس چھائمی یہ الزام جو گھر میں پیت وچھو کیا فرموس رسول کریم صلی اللہ علیہ وسلم گا یلی یہ آونا ایم لجوہ کات کرنے ایم ہی آئے یہ چھو کار بھر لیولی پیٹ بیوٹ مطلب میں سینا پتا یہ ہز لہجی یہ ہز زبان کیا ہے ایم پت تو جو اور یوچ اور شکا تھا پت دبنس دبنس میں آوان تھا یہ خزر کن ہاو آئے و میتے پاسن دیکھ میں نس کیا دیہم کیا خاز نس تھا یہ زبانک ون سا کیا گژھِ أمۍ لگو یورٕ نہ مطلب دوٚپُن بہٕ وٕچھِ کیٛاہ ؤنِو مےٚ چھِ ژتجی کُلۍ اَتھ مُقابل تیٚلہِ ضوٚرَتھ کٔژ کُلۍ اَسہِ آو واریاہ زیادٕ حظ چھُکھ وَنان أمۍ بدلہٕ بیٚیہِ کَتھ مگر یہِ چھُ خیراتَس کُن سبقت چھَنہ رٕژرَس کُن سبقت أمۍ چھُ أنٛدرٕ دِلَس منٛز اَثر ترٛاوُن اورٕ چھُ کَتھ نہ سا پوٚزُے ووٚن کَتھ ژتجی ہا ژتجی ہَن کَر کیٚنٛہہ کَم دوٚپنَس نہ حظ نہ ژتجی برابر نہ سا مےٚ دِتی نس لیکھ ایگریمنٹ أتی لیکھُن ایگریمنٹ امے ساتہٕ گوٚو پیغمبر خۄدا صٲب سٕنٛدِس دربارس یا رسول اللہ یِہے آیت چھِ والذین یؤتون ما آتوا وقلوبهم وجلۃ انهم الى ربهم راجعون أمِس چھُ أچھن منٛز اوٚش وَسان أچھن منٛز چھِ أمِس زبردست أچھِچ بَسان امہِ اَتی چھُ پیغمبر صٲبس گژھان یا رسول اللہ مےٚ حظ أنی سۄ کٲم کٔرِتھ سُہ کُل حظ دِتُے مےٚ تَل حظ پَنُن دستہِ مُبارک دِ میٲنِس دستہِ مُبارکس مےٚ چھِ حظ یہِ گارنٹی بس اَتہِ پٮ۪ٹھ چھُ یہِ شروٗع گژھان یہِ خٲر یہِ رٕژر تہٕ یہِ بَلٲیی میانیو ٹاٹھیو یَتھ شبانہٕ اِجتِماہَس اَنٛدَر اوس مےٚ بَس ییٚمہِ ساتَن مےٚ کالہٕ پٮ۪ٹھ ذہن بَنو اور ذہنَس منٛز آو مےٚ یہِ خیال یَتھ کَتھِ پٮ۪ٹھ کَرو آز تھوڑا یہِ ہَسا یہِ بیان کَرنٕچ کوٗشِش تاکہِ اللہ تعالیٰ دی مےٚ تہِ ایمانٕچ اَکھ حلاوَت اَکھ اور اللہ تعالیٰ کَرِ اَسہِ سارنٕے پَنُن رحم فضل پَنُن احسان سانہِ پروردِگار آسہِ دِنۍ آیاتَن پٮ۪ٹھ غور فِکر کَرُن تۄہہِ سانٮ۪ن گۄنہَن کٔر مغفرت سانہِ مَزَن رۄخہِ شِفا اللہ سانٮ۪ن دادٮ۪ن کٔر دَوا آیا سانہِ عظمت والہِ خۄدایہِ اَسہِ ہمیشہٕ رُت وَننُک توفیٖق رُت وَرتاونُک توفیٖق رٕتِس پٮ۪ٹھ عمل کَرنُک توفیٖق اللہ خۄدا سانٮ۪ن گۄنہَن کٔر مغفرت سانہِ مَزَن رۄخہِ شِفا أسۍ چھِ خۄدایا گۄناہ گار أسۍ چھِ گۄناہ گار خۄدایا أسۍ چھِ گۄناہ گار خۄدایا أسۍ چھِ گۄناہ گار أسۍ چھِ ناوگار پروردِگارا اَکٮ۪ن چھُ اَکھ اَکھ خوف بیٚکٮ۪ن چھُ بیٛاکھ خوف اَکٮ۪ن چھُ اَکھ اَندیش بیٚکٮ۪ن چھُ بیٛاکھ اَندیش مگر ژٕ چھُکھ پروردِگار اَسہِ پٮ۪ٹھ کَنٮ۪تھ اَکھ سایہ بَس چٲنۍ نظر چھِ اَسہِ خۄدایا أسۍ چھِ خۄدایا أسۍ کَمزور تہٕ أسۍ ضعیٖف تہٕ أسۍ پَتھر پیٚمٕتۍ پروردِگار ژےٚ چھِ مگر ژٕ کَر تہٕ پَنُن فضل خۄدایا پَنُن فضل کَر خۄدایا پَنُن فضل کَر پَنُن احسان کَر
خدایش چی گناهگار خدایا ایسا جیتی تیه گناهگار ایسا پر چند کاخ کاری چو امید پردگار مگر سو جو پنن گناهگار بندن اللہ وان چونہ ایس دنیا نیوان چینس نبی سنس فرستس مل چینس نبی سنس لشت پردگار ایسا جی پنن محبوب پیغمبر خدایا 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 کارتو ایت قومس پنن رحم خدایا یہ خون خراب خدایا ییمہ سۭتۍ سٲنۍ دِل تہِ مےٚ کمزور گٔے خۄدایا سٲنۍ لۄکٕٹۍ بچہِ سٲنۍ لۄکٕٹۍ نوجوان اور اَمہِ پَتہٕ چھِ أسۍ بَڑٕ عجیٖب پیغمبر سٕنٛز قوم پیغمبر سٕنٛز اُمت اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد خوٗن پَتھر پیوٚن تہِ برداشت گژھان پروردِگار ژٕ کَر مےٚ پَنُن فضل پَنُن احسان کَر اللہ اَسہِ ہاو تہٕ ہدایتٕچ وات أسۍ ہاو تہٕ رٕژرٕچ وات اللہ سانٮ۪ن ٲبَن کٔر سَتٕر سانٮ۪ن مَزَن بخش اللہ خۄدایا یِم اِجتِماعات کٔر پَنٕنہِ بارگاہ منٛز قبوٗل اللہ یہِ وَنُن دَپُن کَر قبوٗل اللہ أسۍ چھِ بیمَل خۄدایا بہٕ چھُسے بیمَل سٮ۪ٹھاہ بیمَل پروردِگار ژٕ درٛاو تہٕ پَنٕنۍ رحمتٕچ نظر پَنٕنہِ رحمتٕچ نظر خۄدایا سون یہِ صحیح سٲنۍ کوٗشِش تھٲو پَنٕنہِ بارگاہ منٛز قبوٗل اللہ ژٕ چھُکھ رحم کَرم کَرمون سٲنِس سالَس پٮ۪ٹھ کَر رحم اللہ کورِ مٲلۍ چھِ خۄدایا کورِ مٲلِم کَر پَر کورِ مالِم کَر پَر اللہ موسمی حالت تہٕ موسمی کیفیات خۄدایا یہِ کینٛژھا چھِ یہِ چھُ چون فضل تہٕ احسان پروردِگارا یہِ تہِ بَنٲو سانہِ خٲطرٕ معافی سانہِ خٲطرٕ بَنٲو معافی اللہ اَسہِ دِ یَتھ اِجتِماہَس منٛز رٕژَر فٲیدٕ حٲصِل کَرنُک توفیٖق اللہ خۄدایا اگر کینٛہہ وَننَس دَپنَس منٛز کانٛہہ غلطی گٔے خۄدایا سۄ کَر معاف سانہِ نٲبِن کَر سَتَر مَزَن بَخش شِفا دادٮ۪ن کَر دَوا آمیٖن وَصلی اللہ تعالیٰ خیر خلقِ محمد وعلیٰ آلِہِ وصحبِ اجمعیٖن